Welcome back on my YouTube channel Kashmir Wala. Join with Nasir Engineer with Kashmir Wala. Keep supporting. Press the bell icon, hit the subscribe button on YouTube and Facebook. Thanks for watching. تہٕ پٔکِو، آز چھُ مےٚ بیٛاکھ اکھ آرڈر کوٚرمُت۔ آز چھُ مےٚ سٹینڈ اوٚنمُت موبایلہٕ خٲطرٕ یا DSLR camera خٲطرٕ یا گوپرو کیمرا خٲطرٕ۔ تہٕ مےٚ چھُ اُمید تۄہہِ آسنو میٲنۍ ویٖڈیوز واریاہ پسنٛد یِوان۔ مہربٲنی کٔرِتھ فالو، سبسکرایب، شیئر ٲسِو کران میٲنۍ ویٖڈیوز۔ تہٕ پٔکِو، زیادٕ کتھ کرو کینٛہہ، تہٕ پٔکِو بہٕ ہاوٕ تۄہہِ ڈایریکٹ اَمِچ اَنباکس۔ وٕچھِو سا اَمِچ پرایس کیٛاہ چھِ، 2499 رُپیٖز، یعنی کہِ 2500 پٮ۪ٹھ، آلموسٹ چھُ یہِ 2500 پٮ۪ٹھ قریٖب قریٖب چھِ اَمِچ پرایس۔ مگر ییٖتِس چھِنہٕ کہِ مےٚ پیوٚو یہِ 2000 ایمیزانَس پٮ۪ٹھ۔ پٔکِو، یَتھ کَرو أسۍ گۄڈٕ اَنباکسِنٛگ۔ أسۍ وٕچھو أنٛدرٕ کیٛاہ چھُ مِلان۔ یہِ گوٚو اَمیُک مینولی گایِڈ، یُس اَسہِ اورٕ چھُ مِلان سٹینڈَس سۭتۍ، وٕچھِو سا۔ تہٕ باکسَس منٛز چھُنہٕ بیٚیہِ کِہیٖنۍ مِلان۔ تہٕ فِلحال تھاوو أسۍ یِم چیٖز سایڈَس۔ یہِ گوٚو مینولی گایِڈ، تہٕ یہِ گوٚو موبایلُک، وٕچھِو سا، اگر مطلب کَم زیادٕ کَرنُک، یعنی کہِ یہِ چھُ موبایلَس ہولڈ کَران، یہِ ہیوٗ، ٹھیٖک۔ یہِ ہاوو تۄہہِ وٕنہِ کِتھ پٲٹھۍ چھِ لاگان۔ یہِ گٔے ایمیزانٕچ بِل، تُہۍ ہیٚکِو پانہٕ تہِ وٕچھِتھ، وٕچھِو سا، یہِ گٔے ایمیزان بِل۔ ٹھیٖک، یہِ گوٚو مینولی گایِڈ اَمیُک۔ فِلحال تھاوو أسۍ یِم چیٖز سایڈَس، أسۍ یِمو ڈایریکٹ پرٛوڈَکٹَس پٮ۪ٹھ۔ یہِ چھُ پرٛوڈَکٹَس بیگ اَکھ اورَے سۭتۍ سٹینڈَس۔ فِلحال کھولو أسۍ یہِ گۄڈٕ، یہِ منٛز کیٛاہ، یہِ کیُتھ سٹینڈ چھُ۔ اگر اَسہِ یوٗت درٛوگ سٹینڈ پیوٚو، تہٕ یَتھ کیٛاہ چھِ، ییٚمِچ کالٹی کیٛاہ چھِ۔ یہِ گوٚو بیگ، یہِ چھُ واٹر پرٛوٗف، یہِ تھاوو أسۍ فِلحال سایڈَس۔ فِلحال وٕچھو أسۍ پرٛوڈَکٹ۔ وٕچھِو سا پرٛوڈَکٹ کوٗتاہ پرٛیٖمِیَم چھُ، واریاہ ہایلی پرٛیٖمِیَم چھُ یہِ۔ 2000 رۄپیہِ چھُ سٹینڈ تہٕ ییٚمِچ کالٹی تہِ آسہِ واریاہ اَصٕل۔ تہٕ یہِ چھُ موبایلُک یَتھ پٮ۪ٹھ کھسانُک، بہٕ ہاوٕ تۄہہِ سٲلِم کہِ یہِ گوٚو ایڈجسٹیبل۔ اگر اَسہِ موٗوِنٛگ آسہِ، کیمرا آسہِ موٗوِنٛگ کَرُن، یہِ گٔے لیول تھاونٕچ، یعنی کہِ برابر۔ یہِ گوٚو تھپھ کَرنُک، یعنی کہِ ییٚمہِ سۭتۍ ہیٚکہِ نہٕ پھیرِتھ، یہِ چھُ ٹایِٹ گژھان ییٚمہِ سۭتۍ۔ اگر یہِ یَلہٕ کَرو، رِلیٖز کَرو، وٕچھ سا، یہِ ہیٚکہِ آرام سان پھیرِتھ۔ یہِ گوٚو ٹایِٹ کَرنُک۔ یَتھ چھِ تھپھ تہٕ یعنی کہِ تھپھ کَرنہٕ خٲطرٕ۔ ٹھیٖک۔ تہٕ ییٚمِچ 60 آنٛچہِ چھُ یہِ زیوٗٹھ، ٹھیٖک، 60 آنٛچہِ چھُ یہِ زیوٗٹھ۔ فِلحال کَرو أسۍ گۄڈٕ یہِ زیوٗٹھ۔ یَتھ چھِ ڈبل لیگ، ترٛےٚ چھِ یَتھ، سوری، ترٛےٚ چھِ یَتھ، اَکھ، یہِ گٔے زٕ تہٕ یہِ گٔیَس ترٛےٚ۔ یِتھَے پٲٹھۍ کھولو أسۍ بیٛاکھ۔ اور یِتھ پٲٹھۍ چھُ یہِ واپَس لاک کَرُن، یُتھ نہٕ یہِ اَندَر اَژِ یِتھ پٲٹھۍ پَتہٕ کِہیٖنۍ۔ 60 آنٛچہِ چھِ یَتھ لینٛگٕتھ، ٹھیٖک۔ وٕچھِو سا، وٕچھِو سا، یُس یَتھ رِنٛگ چھِ، مِڈل رِنٛگ، یَتھ چھُ دیُن پرٛٮ۪س، وٕچھِو سا، گوٚو یہِ کھڑا، ٹھیٖک۔ سا، یہِ گٔے ہینڈل، ییٚمہِ سۭتۍ ہٮ۪کو أسۍ یہِ ہیٚرِم ہیوٚر کھٲلِتھ، یعنی کہِ ہیوٚر پَہَن کھٲلِتھ، اور ییٚمہِ سۭتۍ ہٮ۪کو أسۍ پَتہٕ موٗمٮ۪نٛٹ کٔرِتھ۔ زیادٕ چھِ مےٚ وَننٕچ ضوٚرَتھ کِہیٖنۍ، تۄہہِ آسیو پَیی سٹینڈ کیُتھ کیٛاہ چھُ آسان، ٹھیٖک۔ وٕچھِو سا، 60 آنٛچہِ چھِ یَتھ وِڈٕتھ، یا سوری، لینٛگٕتھ چھِ یَتھ 60 آنٛچہِ، یعنی کہِ ہایِٹ ہیوٚر۔ وٕچھِو سا، یہِ اوسوٕ تۄہہِ اوٚتام وَنان، یہِ کیٛاہ چھُ؟ یہِ گوٚو موبایلُک، یعنی کہِ یہِ چھِ، یَتھ چھِ پٔتۍ کِنۍ سِکرِو دِتھ، یِتھ پٲٹھۍ چھُ یہِ ٹایِٹ کَرُن، اور یَتھ منٛز ہٮ۪کو أسۍ پَتہٕ پَنُن موبایل تھٲیِتھ۔ وٕچھِو سا، یَتھ چھُ واریاہ گرِپ تہِ اَصٕل بَنٲیِتھ، اور کیس چھُ یَتھ واریاہ اَصٕل۔ وٕچھِو سا، وۄنۍ ہاوٕ بہٕ تۄہہِ کھڑا یہِ۔ یہِ گٔے ہینڈل، یعنی کہِ موٗمٮ۪نٛٹ کَرنٕچ ہینڈل، یعنی ییٚلہِ اگر اَسہِ کیمرا آسہِ موٗمٮ۪نٛٹ کَرُن، یہِ گٔے تَمِچ ہینڈل۔ تہٕ پٔکِو، بہٕ ہاوٕ تۄہہِ کھڑا، یہِ کیُتھ چھُ آسان۔ یِتھ پٲٹھۍ وَسہِ نہٕ یہِ بۄن کِہیٖنۍ، یہِ چھُ اَتھ بنٛد کَرُن، کوٚر اَسہِ ٹایِٹ، پَتہٕ وَسہِ نہٕ یہِ بۄن کِہیٖنۍ۔ وٕچھ سا، یہِ اوس سٹینڈٕچ اَنباکسِنٛگ، ایمیزان بیسِک چھِ یہِ۔ وٕچھ سا، یِہوٚے اوس بہٕ وَنان تۄہہِ، یہِ گوٚو، ییٚمہِ سۭتۍ چھُ یہِ ٹایِٹ کَرُن، ییٚمہِ سۭتۍ وَسہِ یہِ آرام سان بۄن، اگر پٮ۪ٹھ وَزن تھاوو، یہِ وَسہِ بۄن۔ تَمہِ برونٛٹھ چھُ گۄڈٕ یہِ اَسہِ ٹایِٹ کَرُن۔ تہٕ زیادٕ چھِنہٕ مےٚ وَننٕچ ضوٚرَتھ کینٛہہ، تۄہہِ تہِ آسیو پَیی سٹینڈ کیُتھ چھُ آسان، تِکیٛازِ آز چھُ ڈِجِٹَل زمانہٕ، تۄہہِ آسیو سٲلِم کینٛہہ پَتہ، آز چھِ سٲلِم زَنہِ مۄہنی بَناوان ویٖڈیو۔ تہٕ یہِ اوس اَسہِ أزِچ اَنباکسِنٛگ ییٚمِچ سٹینڈٕچ۔ ایمیزان بیسِک چھِ یہِ، یعنی کہِ ییٚمِچ کالٹی چھِ واریاہ پرٛیٖمِیَم اور بیٚیہِ چھِ یہِ واریاہ دوٚر تہِ، یعنی کہِ سٹرانٛگ۔ وٕچھ سا، یِتھ پٲٹھۍ چھِ أسۍ پَتہٕ یہِ بنٛد کَران، ییٚلہِ اَسہِ پَٹُن آسہِ۔ یِتھ پٲٹھۍ چھُ اَتھ لاک کَرُن تہٕ پَتہٕ یی نہٕ ییٚمِچ لیگ واپَس کھولنہٕ کِہیٖنۍ۔ وٕچھِو سا، تہٕ گوٚو یہِ سٹینڈ لاک۔ تہٕ یِتھَے پٲٹھۍ چھُ اَسہِ یہِ کھولُن، یہِ نَٹ، پَتہٕ والُن چھُ یِتھ پٲٹھۍ بۄن یہِ ہینڈلہِ سۭتۍ۔ تہٕ یہِ ٲس أزِچ اَنباکسِنٛگ، تہٕ یہِ ٲس اَسہِ أزِچ اَنباکسِنٛگ سٹینڈٕچ، یُس ایمیزان بیسِک چھُ۔ یَتھ چھِ کالٹی تہِ واریاہ اَصٕل، تہٕ مےٚ چھِ اُمید تۄہہِ آسن میٲنۍ ویٖڈیوز واریاہ پَسنٛد یِوان۔ مہربٲنی کٔرِتھ فالو، سبسکرایب، شیئر ٲسِو کَران میٲنۍ ویٖڈیوز، تہٕ بِہِو خۄدایَس حوالہٕ، تہٕ نٔیِس ویٖڈیوَس منٛز ہاوو تۄہہِ نٔو اَنباکسِنٛگ۔